ہو ٹاٹھیا۔ کیٛاہ ہو؟ پریشٲنی کیٛاہ بہٕ ؤژھ۔ کیٛازِ؟ اہن گرٕ چھُنہ گژھُن۔ آ، پریشٲنی، مےٚ تہِ ؤژھ، زُکامے کوٚرُن برونٛٹھٕے، ہاکھ کھٮ۪نہٕ برونٛٹھٕے۔ ییٚتہِ اوس واتان سورُے برونٛٹھ کُن، نہ کٲم، وۄنۍ نہ ژٕ گوٚکھا ریڈی، گوٚکھا؟ مےٚ چھُے نہٕ دِلٕے پژان گرٕ گژھُن۔ نہ، ریڈی چھُکھا؟ أتھۍ کم زیادَے چھُس تھوڑا۔ کم زیادٕ؟ نۄمن کھورن لاگنٲیزِ ہا گُرۍ پڈر۔ یِمن کیٛاہ؟ وۄنۍ چھَنہ گرِ کٲم چھَنہ؟ اَدٕ وۄنۍ۔ یِمن نۄمن دینٲیزِ ہا تھوڑا پھۄہروا وۄہروا۔ السلام علیکم۔ وعلیکم السلام۔ او، پٔژھے آے۔ کیٛاہ سا، السلام علیکم۔ ٹھیٖک چھِو اَصٕل پٲٹھۍ؟ مام، ٹھیٖکٕے لٔگِو؟ اَصٕل پٲٹھۍ۔ شُکر، تُہۍ چھِوا ٹھیٖک؟ تُہۍ چھِو ژھڑوٕے اَتھو پَکان۔ کِہیٖنۍ پَرواے چھُنہٕ، سامان چھُ ییٚتنٕے أنٛدرٕ کَنہِ۔ یا أنٛدرٕ کَنہِ چھُ سامان؟ اَوا، اَوا، سُے تھوٚو اَسہِ۔ باقٕے ٲسوا ٹھیٖکٕے؟ شُکُر، شُکُر۔ ٹاٹھ۔ تُہۍ ٲسوا ٹھیٖکٕے؟ اَہَن حظ، ٹھیٖک۔ یِمن ؤنۍ زِ سُہ ووچر چھُوا، بِل چھَوا اَتھ سۭتۍ؟ یہِ چھُنہ پَتہٕ منٛزٕ خراب گژھان۔ نہ، اَتھ ہے آسہِ سۭتۍ۔ یہِ شیٖرزِ ہا، آٹوٗ تھوٚو اَسہِ أتنی نیٚبرٕ کَنہِ۔ اَسہِ تھایو سُہ اَپارِ کَمرَس منٛز، اَسہِ ما وٕچھایاو یہِ آٹوٗ۔ یہِ واشل مِشیٖن، فرٛج وِج آسہِ اوٚنمُت کٲنٛسہِ، سُہ گوٚو تھاوُن تَپٲری۔ ژٕ اوسُکھ دَپان یی کیٛاہ تام تَمہِ دۄہ۔ سُہ تہِ آسہِ تیار۔ ژےٚ کیٛاہ چھُے؟ مےٚ کَتہِ یی طلاق جی وعدٕ چھُ السلام علیکم۔ وعلیکم السلام۔ ماما ٹھیٖک ہو؟ لٔگِو سُہ چھُ مامی ٹھیٖک؟ ژٕ چھُکھا لٔگِو ٹھیٖک؟ بیٚیہِ گَرِ چھِو بیٚیہِ ٲس کَتھ پٲٹھۍ ٹھیٖک؟ ژےٚ کیٛازِ چھُے ہیٚتہِ نِمٕتۍ یہِ ڈُپٹہٕ پٮ۪وان ؤسۍ؟ دوٚپمَے، یہِ چھُ تھوڑا لِہُن پَہن أمِس۔ کیٛاہ لِہُن؟ تیٚلہِ گژھِ نا لاگُن ترٛوٚش پَہن۔ شبیٖر احمد، بَنٲے ژےٚ پَلو یُس رُکہِ کَلَس پٮ۪ٹھ۔ اَہَن سا۔ اَن جلدی۔ أمِس دِزِ ہا سیفٹی پِن جوڑا۔ اَہَن وۄنۍ۔ یہِ چھُ نَیَر، یہِ چھُ اَمے آیہِ۔ کیٛاہ نَیَر؟ یا لِباسٕے اَمے آیہِ۔ اَہَن، لِتھناوان یہِ ڈُپٹہٕ۔ تُہۍ لٲگِو نا بَتہٕ بانہٕ مٔنٛزۍ۔ أسۍ ہے چھِ لٲگِتھ۔ لٲگِتھ۔ اَسہِ چھا حال ژَپلَن کالہٕ لاگو؟ آ، گَرٕ چھُ پَنُن گژھُن۔ أسۍ لاگو نہ لاگو۔ گَنہٕ۔ کیٛاہ ہو؟ السلام علیکم۔ وعلیکم السلام۔ وارٕ یِیِو، دٔرِو یِیِو، خۄش یِیِو، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ چھِوٕ؟ ییٚتہِ نظر، یِم آیہِ 30 کِلوٗمیٖٹر دوٗرِ، تُہۍ چھِو نہٕ ییٚتٮ۪ن تیار گژھان۔ آ، أسۍ حظ چھِ ریڈی۔ ہتہٕ حظ وۄتھ حظ، ژٕ کیٛاہ اوس، وۄتھ حظ، لاگ حظ کینٛہہ پٔرفیوٗم چھُ یو۔ کینٛہہ لاگ کر ژٕ، ژٕ چھُکھ مہراز، مےٚ لٲگِتھ۔ وَن کر ہتہٕ حظ لٲگِتھ۔ أمِس لاگ حظ پَلو وَلو سیوٚد، بہٕ حظ پٲراونٕے مہرِنۍ یَپٲرۍ ژیٖر حظ گٔے۔ شبیٖر احمد، پینٹ شٲرٹ چھِ یَتھ منٛز لاگُن۔ یہِ لاگے بہٕ گرِ۔ طلاق جی، پینٹ شٲرٹ چھِ فِکِر، پَکہِ پانَس، یہِ چھُنہٕ نیرُن۔ طلاق جی، مےٚ دِن پینٹ شٲرٹ، أمِس اوٚن نا ییٚمۍ۔ ژےٚ حظ اَنے بہٕ بۄہرِ ٹاٹھ۔ ژٕ ترٛوشکھ، اَدٕ کیٛاہ؟ ژےٚ کیٛاہ گوٚوُے؟ بیٚہہ ژٕ أتی، پَکہِ لاگہِ پَلو۔ یِمَن أنۍ زِ چاے دامٕنۍ۔ أسۍ کَتہِ اَنو چاے؟ یہِ چھُ تۄہہِ کَرُن اِنتظام۔ ہتہٕ حظ اَپور کُن وَنہِ حظ تِم اَنن۔ نہ، نہ۔ ژٕ چھُکھ زیادٕ گوٚمُت دربٕدر۔ چھُ اَنُن تۄہہِ۔ اَکھتُے أنِو اَسہِ تہِ۔ ؤتھِو جلدی، لٲگِو پَلو۔ یِمَے وَنان ٹَٹۍ، اَسے أنِو چاے کپ، یِم کیٛاہ وَنان؟ تُہۍ ؤنۍتو مےٚ، کارڈا وارڈا چھُوا کینٛہہ؟ پونٛسہٕ وونٛسہٕ أنِوا؟ ہاں، تَتہِ چھُنہ دیُن۔ آ، کارڈ أنِو نا۔ وٲتۍ پونٛسہٕ دِوان۔ ینہٕ پٮ۪ٹھ أسۍ آے یور۔ ہتا یارٕ، کٕم پونٛسہٕ دِتِوٕ تۄہہِ؟ بہٕ تے گوٚوُس خٲلی۔ آ، تِم دِتِکھ پننہِ کورِ۔ اَسہِ کَتہِ دِتِکھ؟ گُلہِ میٖٹھۍ چھِ سَمیمٕتۍ رۄپیَس 2100، تَنہٕ پٮ۪ٹھ اوس اَسہِ تٔتھۍ پٮ۪ٹھ پَکان۔ سُہ چھُنہ تۄہے واتان۔ نہ، اَسہِ کَتہِ چھُ واتان؟ کیٛازِ واتہِ نہٕ تۄہہِ؟ اَسہِ واتہِ یُس تور واتہِ، تیوٚٹے۔ آ، اگر چھُو کینٛہہ تہٕ دِیِو ییٚتی کارڈ وارڈ۔ وۄنۍ کَتھ گژھِو، تَتہِ گژھِو مٔشتٕے۔ دِیِو۔ ژھٕن سا چندس اتھٕ، اتھ چھُنہٕ آسان پرٛارُن۔ ATM card دِس تہٕ۔ ATM card چلیا؟ ATM ہا؟ گوٚو تَتھ زَن ٲسٕے بیلنس، اَسہِ کَڑٮ۪ن بٔلۍ رۄپیہِ لَچھ کَلَس۔ گَنہ ووتوٕ؟ بہٕ کوٚت وۄتھٕ؟ ہتہٕ گٔیوٕ تیار، ژیٖر گوٚو۔ أسۍ ہے تیار۔ أسۍ ہے تیار، ژٕ کَرُن مہرِنۍ تیار۔ اَسا تُلِو، تُلِو۔ تُل، تُل۔ دِلبر منٛز پامہِ نیٖزم، تو زانا مےٚ کلہٕ ہیر کھیٲیزم۔ اَکہِ مازٕ پایہِ چانہِ سۭتۍ۔ اوہو۔ اَکہِ مازٕ پایہِ چانہِ سۭتۍ، وۄنۍ سٲری مےٚ دٲدِ بلنم ہو۔ دِلبر وفا مےٚ کٔرِزٮ۪م، لا لا لا، زانو دگا مےٚ کٔرِزٮ۪م۔ او چھوڑی مزا نہ دے گی، لا لا لا۔ مگر رُہی، اکھ کتھ ہے وَنٕے ژےٚ کیٛاہ ہوٚٹ؟ تے گوٚوُے کیٛاہ، بہٕ ٲسٕس لگے کویِک سِنگر یِوان محلس منٛز ماننہٕ، مےٚ ٲسۍ نِوان زورٕ خانٛدرن پٮ۪ٹھے۔ اچھا، ٹھیٖک۔ بوٗزتھٕ ژےٚ؟ دوٗر اچھا، تہٕ دوٗر۔ یہِ گوٚو یہِ برابر تیٚلہِ یَتھ دِ نظر۔ اہنہِ، سورُے کوٚرُتھ، تُہۍ کیٛاہ چھِ کران تُہۍ ہُہ کٔرِو منٛز ہُہ کلرٕے چھُ ریڈ کلرٕے چھُ ریڈ کلر۔ ہتے سُے کوٚرُے مےٚ، کُسٕے تھوٚو وۄنۍ؟ ہتے یپٲرۍ تھوڑا، کیٛاہ چھِ کران، چِکٕس چھِنہ یِم گٲلے گٲلۍ، یِمن گژھِ نہ باسُن وۄزجار تھوڑا۔ اچھا، اچھا، ٹھیٖک، وَلہٕ ییٚمہِ منٛزٕے ترٛاوُس أڑ رَژھا۔ تہِ گوٚو کیٛاہ ژےٚ، یہِ چھُے ہولڈر۔ کیٛاہ چھِ کران؟ ہتے کُسٕے تھوٚو، ییٚمہِ منٛزٕے نیران ترٛٹہٕ چھِ۔ کر جلدی، کر جلدی۔ تَلے بُمن کۄس شیپ تھوٚوُتھ؟ ماوُنٹین شیپ تھوٚوتھٕے برابر؟ ہتے برابر ژےٚ آے پَے کھسوٕنۍ دِوٕنۍ۔ کُسٕے تھوٚو وۄنۍ؟ تَلے تھوڑا، تھوڑا لایٹے لایٹ۔ تھاو، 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 تھاو۔ یہِ وَن تہٕ مےٚ، پینڈِکیوٗلر کر تہٕ مےٚ۔ تے دوٚپمَے پیڈِکیورے، پیڈِکیور۔ پیڈِکیورے؟ اَدٕ کینٛہہ نَے پَرواے، مےٚ وَن تہٕ یہِ کۭتِس کِٹ یِوان؟ ہتے کیٛاہ چھکھ کران ژٕ، کَمہِ صدی ہِنٛز چھکھ؟ کیٛاہ گوٚوُے؟ کیٛاہ چھکھ کران تہٕ سۄ چھِ نَم تُلان۔ ہتے نَم چھے تُلان۔ اَتھ منٛز چھِ نیل کٹر، وٕچھ۔ اَدٕ ژےٚ دوٚپُتھ پیڈیکیور۔ اَدٕ تَتھ چھِ تی وَنان اِنٛگلِش۔ تاوَن وَتھِ ژھٕنہِ بَلاے تہٕ۔ تاوَن ہے چھِ تیٚلہِ وَتھ تھوٚد۔ پَکہِ ژیرَے بہٕ، یِمَے چھِ یَپٲرۍ پرٛاران ژَپَل۔ یِمَے چھِ ژٕ روزُکھ صُبحہٕ پٮ۪ٹھ فاقے، ژےٚ چھےٚ شیخ بہٕ کھٮ۪مہٕ ناٹہٕ تَتہِ۔ اَدٕ تَتی آسہِ مَزٕ ترٛٹھ، رَٹہِ یوٗرۍ۔ پَکہِ أمِس شبیٖر احمدَس وۄنۍ دَپُس یہِ پَکہِ روحی جان۔ وۄتھِ، وۄتھِ جلدی۔ مگر اَصٕلے چھُ، چھُے نَے۔ تہٕ وۄنۍ گوٚو طلاق جی، مےٚ چھےٚ کٲم پھیران روحی جان، گٔیوے تیار ہے؟ تۄہہِ تھٲوٕ یہِ برونٛٹھ کُن، کیٛاہ گوٚو یہِ، کُس یہِ تاوَن؟ او ٹاٹھۍ، وَلہٕ، تیار چھُ گوٚمُت ییٚتہِ سورُے، وَلہٕ۔ طلاق جی، گٔیوا تُہۍ ریڈی؟ ہتہٕ حظ فِٹ حظ، پٔکِو نیرو۔ گٲڑۍ چھےٚ پرٛاران نیٚبرٕ کَنۍ۔ ہو، آٹوٗ چھو تٔتی؟ آٹوٗ چھُ نیٚبرٕ کَنۍ۔ اَدٕ؟ کیٛاہ کوٚروٕ تۄہہِ؟ گٔیوا تۄہہِ تیار؟ تُہۍ کٔرِو کٲم، أسۍ تہِ چھِ تَمہِ پَتجہِ سۭتۍ تِم روٚٹھ وٕچھ حظ، اَکھ کَتھ وَنے، وٕچھ تھۄپہٕ کیٛاہ چھُکھ دِوان، دِ نظر مال، وٕچھ تہٕ بَڑٮ۪ن ہٕنٛز کوٗر کۄس چھِ۔ اَدٕ کیٛاہ مال ہے، سیکنڈ ہینڈ مال۔ کیٛاہ گوٚو بے رَب دہ؟ فٔسٹ ہینڈ تھوٚمُت چھُپٲیِتھ۔ نیر پَکو۔ رَٹ سا ژٕ۔ پَکناو، تَتہِ کیٛاہ پٔتھرِ پٮ۪ٹھ بِہِوا؟ طلاق جی، مےٚ چھے وٲنِج ژھٮ۪نان، مےٚ۔ کیٛاہ پَرواے؟ کیٛاہ؟ ژےٚ کَمیُک پھیران؟ آ، مےٚ نَے وٕنہِ تُلُے کینٛہہ۔ میٹِنٛگ ہُنٛد۔ تَتہِ چھِ پانسٕے ترٛاوٕنۍ، ہَتَے۔ مےٚ نَے تُلُے وٕنہِ کینٛہہ۔ گَنہ وارٕ وارٕ یہِ نہٕ ژَش گژھِ، یہِ چھِ گوٚب۔ رَٹ دادا۔ وارٕ وارٕ، وارٕ وارٕ، ہے۔ یہِ نہِ ژھیٚنی۔ ٹاٹھ صٲب، وۄنۍ تھٲیِو اَکھ توتہِ ییٚتھۍ۔ دِ شیبِس، دِ شیبِس۔ بہٕ کیٛاہ، مہراز۔ ہَتَے نیر تہٕ مہراز ہے چھُکھ آز گٔے دۄہ ہٮ۪تھ دۄہ سُہ مۄکلہِ وَتھ۔ ٹاٹھ صٲب، وۄنۍ تھٲیِو اَکھ توتہِ ییٚتی۔ یہِ لَگہِ مےٚ پَتہٕ ہوٚتہِ گَنٛڈٕ وَنٛڈٕ زٕلنَس نا۔ کیٛاہ گوٚو بے رَب دہ، یہِ آسہِ یِمَن ہیلمٹ سکوٗٹرُک۔ دوٚپمَے، یہِ چھُ مےٚ ماستٕرِس بٲے سٕنٛز، کیٛاہ چھُکھ کران؟ آ سا تُل، تُل یہِ طلاق۔ رَٹ سا۔ وَلہٕ بہٕ دِمَے اَتھ۔ ہَتہٕ حظ نہ حظ، مےٚ حظ، بہٕ پَکہٕ نہٕ حظ یِتھَے، مےٚ چھِ چیٚٹۍ گٔمٕژ، میون کَرِ تَلہٕ پوٚت کٲم، پھیرٕ حظ اُکُن۔ ہَتہٕ حظ رَٹہِ کَلہٕ کُن، رَٹہِ کَلہٕ کُن۔ اے، کَلہٕ رَٹہِ۔ گَنہ، کُس تاوَن کٲڑ پھٕٹ گَنہ۔ تُل۔ نیر۔ نیر، نیر، ژَش گژھِ، نیر۔ نیر، بے رَب دہ وٕچھ، یہِ لوٗٹھ ہا کوٚروٕ، کُس تاوَن۔ ییٚتہِ نہٕ تھووُے تۄہہِ کینٛہہ۔ رَٹہِ روحی۔ یہِ پھیوٚکُے وۄنۍ، یہِ نَے جوٗڑٕ یی بٔرِتھ۔ نیر۔ پَکھ سا وۄنۍ، کیٛاہ ہو بہٕ؟ ہے، أنۍ وۄنۍ ژٕ تہِ کینٛہہ۔ اَتھٕ خۄدایا۔ اے گَنہٕ گوٚو یا یی کُس تاوَن۔ اَے، گَنہ وو مویِس گَنہ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ وۄنۍ چھَم ژَلان سَتَن سَتَن شہرَن۔ آے گوٚو طلاق جی۔ ہَتہٕ حظ، ہَتہٕ حظ، مےٚ حظ پھٕچیو کَمرٕے۔ ہَتہٕ پَکہِ لٔگی، پَکہِ تُلہِ۔ طلاق جی۔ ہے طلاق جی۔ کیٛاہ گوٚو گَنہ؟ اے فرٛج ہے اَسہِ، اَسہِ ہے اَصلی چیٖز روٗد ییٚتہِ۔ تھاو حظ وۄنۍ ییٚتی، پَتہٕ نِیہِ بیٚیہِ چَکرٕ۔ نہ سا روحی جان۔ وَلہٕ مۄختار مام۔ مۄختار مامو۔ وَلہٕ یِمَن سان فرٛج کَڑنَس مۄختار مام۔ ژٕ چھَکھ نا تَتہِ یہِ ہسا یہِ تایہِ منٛز رَنان تِم ٲلوٕ چِپٕس، وٕچھ فرٛج۔ وٕچھ، یِم چھِ آسان پردن تل تھاوٕنۍ۔ مام۔ ہے۔ ٹھیٖکھٕے چھُکھا بیٚیہِ؟ شُکُر، شُکُر۔ أسۍ کر وٕچھان، فرٛج لگہِ تَتہِ اَہم۔ یِمو تھوٚمُت یِہوٚے پردس تل۔ ٹھیٖک۔ وارٕ وارٕ گَنہ یی نہٕ لَرِ ترٛوہِن۔ اَتھ کیٛاہ چھُ؟ اَتھ چھُنہ یِمو تھوٚمُت یہِ پننہِ آیہِ جوٗس ووٗس بٔرِتھ۔ آ سا، پَکناو، پَکناو، پَکناو۔ بسم اللہ، ٹھٔہرو اَکھ مِنٹ۔ گَنہ وارٕ وارٕ یی نہٕ۔ مۄختار مام، یِمَن سادٕ۔ ییٚتہِ چھِ تھوڑا نٮ۪بر کٔڑنَس تھوڑا۔ وَلَے سادٕ اوسُس یَپٲرۍ، ژٕ چھُکھ نَرِ گِلناوان، زَن چھُکھ پُلیٖس۔ آ، اَتھٕ لاگ، کُنہِ لاگ اَتھٕ۔ پَکھ سا۔ بسم اللہ، پٔکِو سا۔ روحی، بیٚیہِ مَے روٗد ییٚتہِ کینٛہہ؟ تُہۍ نیر حظ، ییٚتہِ کیٛاہ حظ روٗدُے؟ کَلہٕ ہیٖر چھِ۔ کَم چھِ کٔرِتھ یِمَن نا لَبَن، یہِ کِنہِ کَتھ؟ پَکہٕ گَنہٕ، وۄتھٕ تھوٚد، یہِ نہٕ ژَش گژھی۔ مُجہِ پننہِ۔ او ٹاٹھیا، نوٚمَن ژوٗنٛٹھۍ کُلٮ۪ن کیٛاہ کَران؟ نو وَلہٕ اَتھ والو ہردٕ مالَے والہوس کیٛازِ؟ یہِ کیٛاہ وۄپرَن ہٕنٛدۍ چھا؟ باسان یِم تہِ کَڑو، یِم تہِ نِمو گَرَے۔ ناو۔ ژوٗنٛٹھۍ گَرَے نہِ، کیوں نہِ گَرٕ؟ روحی جان، یہِ رَٹ۔ تَلَے روحی جان، یہِ کُس؟ آ، تۄہہِ ما تھوٚوُ فرٛج أتھۍ تَل؟ اَوا، اَوا، سُے چھُ أتھۍ تَلہٕ۔ یہِ ما پھٕٹہِ؟ نہ، نہ۔ وارٕ وارٕ۔ شاباش، شاباش۔ اوہ، اوہ، تےٚ تولو ژوٚٹُتھ، کیٛاہ گوٚے؟ اَکھ کَتھا وَنَے۔ وۄنۍ رٔچھۍ زٮ۪ن یہِ کوٗر، بوٗزتھا؟ رَچھون، اَصٕل، اَصٕل رَچھون۔ ژٕ وَن تہٕ مےٚ، مکانَس کیٛاہ کَرو؟ مکانَس لاگو وۄنۍ ٹٲر ژور وۄنۍ بیٚیہِ ساتہٕ۔ اَتھ چھِنہ فاینانس پَتہ یا چھُ فارم ہاوُس یہِ بیکلا۔ فارم ہاوُس چھا کٔشیٖرِ منٛز کٲنٛسہِ؟ نہ۔ آوُٹ ہاوُس۔ اَتہِ چھُ۔ ہَتہ نیرِ آوُٹ ہاوُس چھِ، اَژٕ اَندَر وۄنۍ۔ لُکھ چھِ گژھان یہِ ہسا یہِ وَندَس جوٚم، أسۍ آسو یِوان یور۔ بِلکُل، بِلکُل، پَکھ تیٚلہِ نیرو وۄنۍ۔ اَکھ مِنَٹ کٔرِکھا قرار، یِتھٲے پیوٚو مےٚ چیٖز اَکھ یاد۔ أمِس کیٛاہ پیوٚو أمِس کُس چھُ تاوان؟ بہٕ دِمَے نظر۔ تُہۍ دِس نظر تَلہٕ، أمِس کیٛاہ گوٚو؟ دَپُس گرم گوٚو ییٚتٮ۪س۔ گَنہ، یہِ لوٚت کَر گَنہ، ژٕ کیٛاہ گوٚو؟ کَنَے دِکھ۔ بہٕ والَے وۄنۍ یہِ ڈَبہٕ تالہِ ہَے، ژےٚ ما چھےٚ پَے میٛٲنۍ؟ ہَتہٕ اَتھ کیٛاہ کَرٮ۪کھ؟ یہِ چھُ ضروٗری چیٖز۔ ہَتہٕ بیوٗٹھ تاوَن، یہِ چھےٚ داج، یہِ گوٚو تاوَن کَنہ۔ شاباش۔ گَنہ، یہِ اوس پٔتِم دوٚپمَے ساتہٕ۔ ٹٲٹھ صٲب تٮ۪نٛگُل أنۍ زِہوس ترٛٲوِتھ، أتی چیٚیِو دَما دَما۔ نہ، تَموکھ تہِ کِہیٖنۍ۔ ہو، ٹاٹھ۔ تَموکھ اَنُن مٔلی۔ ٹاٹھے، او۔ أسۍ کھسو ییٚتنٕے پانہٕ، کھٔسِنۍ یِم بدل گاڑِ۔ ہہ؟ یہِ زَن نیوٗ ہَتہٕ حظ، ییٚتہِ چھِ اَکٕے گٲڑۍ، او، کھسو۔ یَتھ حظ چھُ پانَے ییٚتٮ۪ن بِہِتھ شاہمار۔ پَکھ سا، ہے۔ آ، نیر، نیر۔ آ، نیر سا، نیر سا۔ ٹاٹھ۔ مگر مزٕ آو۔ کِہیٖنۍ نہ یارو، آٹوٗ ژھوٚرُے۔ ہاو؟ آٹوٗ روٗد ژھوٚرُے۔ کیٛاہ اوسُے وۄنۍ؟ مےٚ کیٛاہ، کیٛاہ، اَسہِ کیٛاہ دوٚیِم سال کَرِ نا۔ او، کیٛاہ؟ دوٚیمہِ سال تہِ یی۔ اَتھ اوس أزۍ مَزٕ۔ مےٚ چھُے نہٕ ژےٚ بغٲر یی نہٕ مےٚ ییٚتہِ مَزٕ کینٛہہ، بہٕ وَنَے صاف۔ تَلاک جی، یہِ وولا یِمو ڈیرٕ ویرٕ۔ اَتھ حظ سورُے حظ A to Z۔ Fridge تھاوُن اَتھ سایڈَس۔ اَوا، سورُے یہِ کوٗتاہ سِکریچ آسہِ آمُت یہِ تھٲے، بوٗزتھا؟ لوگُے سُہ تُہۍ مےٚ ہُمہِ پھۄچہِ نِش پٔتۍ کِنۍ۔ اَتہِ نیرِ جاے۔ وۄنۍ چھا اَتہِ چھا بیٚیہِ کینٛہہ؟ ہَتہٕ حظ ہُہ چھُے نہٕ حظ یَتھ ڈِمانٛڈ ٲسٕتھ کٔرمٕژ۔ سکوٗٹر؟ بایِک حظ، اَدٕ کیٛاہ؟ بایِک؟ ژےٚ کیٛاہ بایِک؟ ژےٚ کیٛاہ باسان، کۄس بایِک آسہِ؟ مےٚ چھُ باسان، آز چھُ ماڈٲرٕن فیشن۔ آز آسہِ KTM۔ تہ کیٛاہ KTM؟ تیٚلہِ؟ KTM نہٕ، أسۍ کیٛاہ چھپری چھا؟ تیٚلہِ؟ اَتہِ آسہِ یہِ اٮ۪نفیٖلڈ۔ اٮ۪نفیٖلڈ؟ آ، سۄے چھِ گوٚب میٛانہِ موٗجوٗب۔ سۄ لگان ژَرِ ژَلناونَس۔ سۄ ہا نہٕ، سۄ اکھ نہ اَننٕے نہٕ یِم۔ تیٚلہِ؟ تیٚلہِ سکوٗٹی آسیا؟ نہ، تیٚلہِ آسہِ پلسر۔ پلسر ہو؟ ڈۄڈ ہتھ۔ وۄنۍ یہِ آسہِ تہِ آسہِ، ژٕ کر کٲم، ژٕ والناو تہٕ اچھا، پٔکِو، پٔکِو تُہۍ۔ آنٛگنَس منٛزٕے تھاوُن اَسہِ جاگہ چھُ۔ اَہَن سا، وَلہٕ مٲلۍ پَتھن دۄن، أسۍ ہا نَژو وۄنۍ دُنیاہَس۔ ؤلِو بایِک، ؤلِو بایِک۔ پَکھ سا، ؤلِو اوٗرۍ أنۍزیو۔ ٹاٹھ۔ او، آیا ژیر۔ آ، پَکان آسن ہیوی بایِک چھِ، ہۄکھٕنۍ گژھن نہ۔ وۄنۍ وٕچھو، بہٕ چھُس دَپان۔ ژٕ چھُکھ کران نخرٕ، بایِکہِ چھُکھا کھوٚتمُت زانٛہہ؟ مےٚ چھِ KTM مےٚ ما چھے پَے۔ آ، آسہِ وۄنۍ کینٛہہ ہیوی پَہم آسہِ۔ بایِک گٔژھ آسٕنۍ ہیوی۔ گَنہ، رَٹہٕ بایِک۔ تُل یہِ ارمان۔ ہتا، یہِ کیٛاہ بایِک؟ اَتھ وَنان ہیابوٗسا بایِک۔ ژےٚ چھے بوٗزمُت چٲنۍ زٲنۍ ٲس بَلاے۔ پَکھ وۄنۍ۔ ہیابوٗسا۔ شیٖرِو وۄنۍ بَتہٕ پھوٚلہ۔ ختم وۄنۍ گٔے۔ یہِ چھا بایِک؟ تیٚلہِ کیٛاہ چھِ؟ بایِک۔ ژَلکھ کوٚت؟ اچھا، شُرۍ ییٚتہِ؟ شُرۍ چھے؟